سمجھٕنۍ۔ مےٚ چھُ پٔتمہِ لٹہِ عرض کوٚرمُت، بارہا چھُس یہِ عرض کران۔ اَسہِ چھُ قرآنس متعلق گۄڈٕنیُک قدم تُلمُت۔ اَسہِ چھُ یہِ قرآن ہیوٚچھمُت پرُن۔ کتہِ پٮ۪ٹھ حض؟ الحمدللہ رب العالمین۔ کوٚت تام؟ سورہ ناسس تام ہیوٚچھمُت۔ أسۍ چھِ پرٛٮ۪تھ جایہِ ہٮ۪کان اصل پٲٹھۍ پٔرِتھ۔ سٲنۍ تجوید صحیح، تمام کینٛہہ۔ مگر یُس دوٚیِم قدم اوس تُلُن، یہِ قرآن سمجھنُک، سُہ قدم چھُ وُنہِ تُلمُت؟ سُہ چھُنہٕ تُلمُتٕے۔ اللہ کۭتیاہ چھِ یَتھ جایہِ، تِم آسَن پانہٕ احساس اَمہِ چیٖزُک کران، نہ حض، پٔزۍ پٲٹھۍ حض، ییٚلہِ حض مےٚ پنٛجُم پاس کوٚر، شیٚشُم پاس کوٚر، مےٚ حض ہیوٚچھ قرآن، پَتہٕ چھُس ختمہِ طٰہٰ تہِ گژھان، یاسیٖن، مُزمِل، تمام سورہ انعام۔ مگر اے کاش، مےٚ آسہِ ہے اَتھ قرآن کِس ترجمس پٮ۪ٹھ، اَمہِ کِس تفسیٖرس پٮ۪ٹھ ذرا برابر کٲم کٔرمٕژ۔ اے کاش مےٚ آسہِ ہے۔ ترٛیٚیِم قدم اوس پتہٕ اَتھ چیٖزس پٮ۪ٹھ، بہرحال عمل چھِ أسۍ یِتھ کٔنۍ تہِ ہٮ۪کان کٔرِتھ، مگر یوٚتام نہٕ اکھ جوان یہِ قرآن پرِ، یوٚتام نہٕ یہِ اکھ جوان قرآن سمجھِ، یوٚتام نہٕ یہِ اکھ جوان قرآن کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرِ، توٚتام چھُ پیغمبر صٲب أمۍ سٕنٛز شکایت کران۔ کۄس شکایت حض؟ اتخذوا هذا القرآن مهجورا۔ یِتھے کٔنۍ ییٚمہِ ساتہٕ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم اتھ متعلق چھِ أسۍ وٕچھان، اَکہِ طرفہٕ اگر قرآن تھوٚو اَسہِ میتَسٕے تام محدوٗد، اگر یہِ قرآن اَسہِ تھوٚو ختمَنٕے تام محدوٗد، اَتھ صوٗرتَس منٛز کیٛاہ گوٚو؟ أسۍ چھِ علوٗمِ قرآن نِش تہِ دوٗر روزان، أسۍ چھِ معارِفِ قرآن نِش تہِ دوٗر روزان۔ دوٚیِم چیٖز، اَمہِ پَتہٕ یُس أسۍ وٕچھان چھِ اہلُ بیت اطہار، مخزنِ علم، کیٛاہ پٔزۍ پٲٹھۍ چھا أسۍ اہلُ بیت علیہم الصلوۃ والسلام نِش سُہ علمُک مخزن رٹان کِنہٕ نہٕ؟ اکھ سوال کرٕ بہٕ سارنٕے جوانن، پننہِ جایہِ دِلس منٛز سوٗنٛچزیو، جواب وننٕچ چھُنہٕ ضروٗرت۔ کیٛاہ مےٚ چھا اہلُ بیت اطہارن ہٕنٛدۍ عربی عبارتٕکۍ پانٛژھ حدیث یاد؟ صرف پانٛژھ۔ کۭتیاہ حدیث آسن اہلُ بیتن ہٕنٛدۍ؟ بے شمار، بے شمار احادیث۔ کیٛاہ پانٛژھ چھا مےٚ عربی عبارت سان یاد احادیث؟ پیغمبر صٲبٕنۍ، امیر المومنین، حضرت زہرا، امام حسن مجتبیٰ، امام حسین، امام زین العابدین، امام محمد باقر، امام جعفر صادق، تا امام زمان عجل اللہ تعالیٰ۔ اکھ بلند صلوات۔ صل على محمد۔ بس پننِس پانس ؤنِو أتی جواب، چھا مےٚ پانٛژھ یاد؟ اگر پیغمبر صٲبن فرمو، یِم زٕ چیٖز، قرآن تہٕ اہلُ بیت، اہلُ بیت نِش کیٛاہ چھُ مُراد؟ فرمودات اہل البیت، بتحقیق چھُ فرمودات اہل البیت۔ تِمو کیٛاہ چھُ فرمومُت؟ اہن حض، ییٚمہِ ساتہٕ بہٕ یوٗتاہ دوٗر اوسُس، مےٚ چھِنہٕ احادیثٕے پتہ، بہٕ کتہِ ہٮ۪کہٕ عمل کٔرِتھ؟ مےٚ چھِ مثلاً، بہٕ ژاس یور، مےٚ چھُ بِہُن، بہٕ چھُس وَنان، قرآن حض چھُ وَنان یِتھ کٔنۍ بیٚہہ، احادیث حض چھِ وَنان یِتھ کٔنۍ بیٚہہ۔ ییٚمہِ ساتہٕ نہٕ مےٚ قرآن آسہِ سمجھی، بہٕ ہٮ۪کہٕ نہٕ بِہِتھٕے تِتھ کٔنۍ۔ ییٚمہِ ساتہٕ نہٕ مےٚ حدیث اوس پَیی، بہٕ ہٮ۪کہٕ نہٕ بِہِتھٕے تِتھ کٔنۍ۔ قرآن چھُ وَنان یِتھ کٔنۍ کَر زِٹھِس سۭتۍ کلام۔ مےٚ چھُنہٕ پَیی کِتھ کٔنۍ چھُ وَنان قرآن، مےٚ چھُنہٕ پَیی حدیث کیٛاہ چھُ وَنان۔ مےٚ چھُ قرآن وَنان معاملہٕ ییٚمہِ ساتہٕ اَکھ أکِس سۭتۍ چھِ کَرُن، نوٚم شرٲیِط چھِ۔ مےٚ چھِنہٕ قرآنٕکۍ احکامات پَیی، مےٚ چھِنہٕ احادیث اہل البیت پَیی۔ میٲنۍ معاملات کِتھ کٔنۍ ہٮ۪کَن زِندگی ہٕنٛدۍ تمام تِم لحظات، تِم معاملات اِنسان سٕنٛدۍ درست گٔژھِتھ، یوٚتام نہٕ یہِ اکھ اِنسان یہِ قرآن تہٕ اہل بیت، یہِ قرآنِ صامت تہٕ قرآنِ ناطق سٕنٛز تعلیٖمات پننہِ زندگی منٛز شٲمِل کرِ۔ ہٮ۪کہِ نہٕ معاملات سٲنۍ گٔژھِتھ۔ اَمے أسۍ وٕچھان، اَکہِ طرفہٕ اگر اَتھ قرآنَس مُتعلِق چھِ أسۍ وٕچھان، نہ حض، گٔے نہٕ حقیٖقتاً سُہ حق ادٲیی۔ یِتھَے کٔنۍ چھِ أسۍ بیٚیہِ طرفہٕ وٕچھان، یُس علمُک مخزن اوس، یہِ قرآنِ ناطق، سُہ اوس ہمیشہِ یی وَنان، نہ حض، تَلہٕ حض مےٚ پرٛژھتو، بہٕ وَنہٕ ہا تۄہہِ یِمَن سوالَن جواب۔ مےٚ چھِ زٔمیٖن چھِ وَتھ پَتہ، بہٕ چھُس آسمان چھِ وَتہٕ زانان۔ پَتہٕ ییٚمہِ ساتہٕ دَپان اوس، مےٚ کٔرۍتو سوال، کٔرۍتو سلونی سلونی، پَتہٕ کیٛاہ سوال ٲسِس کَران؟ تُہۍ وٕچھِو کۭژاہ نااِنصٲفی چھِ۔ امیر المومنینَس کیٛازِ وَنان مظلوٗم چھِ؟ مظلوٗم چھِ ییٚمہِ سۭتۍ، أتی ٲسۍ گژھان امیر المومنینَس، یا علی، مےٚ وَن حض، میٛٲنِس کَلَس منٛز کۭتیٛاہ مَس وال چھِ؟ اَمہِ کھۄتہٕ بوٚڑ ظُلم ہیٚکہِ نہٕ میٛانٮ۪ن نظرَن منٛز۔ اے امیر المومنین، وَن حض، راتھ کیٛاہ کھیوٚو مےٚ شامَس؟ امیر المومنین ٲسۍ پَتہٕ آسان زار زار وَدان۔ اے کاش، یِم کرہن تِم سوال، نوٚم علوم بہٕ زانان چھُس، نوٚم علوم مےٚ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمو چھِ عطا کٔرمٕتۍ، بہٕ وَنہٕ ہا یِمن تِم تمام علوم نوٚم بہٕ زانہٕ۔ اَتھ چھِ وَنان، اگر اِنسانن یہِ روٚٹ، انی تارک فیکم الثقلین پٮ۪ٹھ عمل کٔر، تیٚلہِ چھُ یہِ پگاہ، یہِ وَنہِ نہٕ اَمہِ ساتہٕ سُہ جملہٕ یُس اوٚتام أسۍ وٕچھان ٲسۍ، یہِ وَنہِ، یا لیتنی اتخذت مع الرسول سبیلا۔ اے کاش، مےٚ تہِ آسہِ ہے پیغمبر صٲبٕنۍ وَتھ اختیار کٔرمٕژ۔ واسألک الامان، بہٕ چھُس امان منٛگان، یوم یعرف المجرمون بسیماہم۔